یِم توبس دپان، "وَلہٕ آز نہٕ کینٛہہ، پگاہ کرو توبہٕ۔" بطول الامل، ییٖتِس کالس گۄناہ چھِ طول گژھان، گۄناہ چھِ کھسان، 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 دپان، "وَلہٕ آز نہٕ کینٛہہ، پگاہ، پگاہ نہٕ کینٛہہ، کٲلۍ کٮ۪تھ۔ چلو، وۄنۍ گژھِ پگاہ نوٚو ؤری سٹارٹ، 1 جنوری پٮ۪ٹھ کرو یہِ کٲم۔" تِمن ہیٚتۍ تہِ مہٕ بٔنِو کینٛہہ، کیازِ فرصت چھنہٕ روزوٕنی۔ یہِ چھُ اتھ منٛز ژلان۔ فرصت چھنہٕ کٲنٛسہِ انسانس دِوان، یعنی پنُن پاے، بہٕ کپٲرۍ چھُس یِوان، کپٲرۍ چھُس نیران۔ احادیثن منٛز چھُ فرصتس آمُت وننہٕ مر السحاب، سُہ اوٚبُر یُس یِوان چھُ، ژلان چھُ جلدی۔ باسان اوٚبُر آو، یہِ روزِ أتی، یہِ چھُ اتٮ۪ن روزٲنی، یہِ چھُ نیران تہٕ ژلان۔ یِتھے پٲٹھۍ چھُ فرصت ہر انسانس، جوانس جوٲنیا باسان، یہِ روزِ مےٚ ہمیشہِ یِژھٕے۔ صحت مندس صحت تہٕ تندرستی باسان، یہِ روزِ مےٚ ہمیشہِ یُتھُے۔ نہ، یہِ چھُنہٕ روزان وول، یہِ چھُ ژلان۔ مہٕ کر آز پگاہ توبس۔ گۄڈٕنیُک جملہٕ اوس مولا فرماوان اتھ خطبس منٛز، خطبہٕ نمبر 149 یا 150، نہج البلاغہ۔ مہٕ بن تِمن ہیوٗ یِم ٲخرتٕچ اُمید تھاوان عملہِ ورٲے۔ گۄڈٕنِچ کتھ۔ دوٚیِم کتھ، مہٕ بن تٔمِس ہیوٗ یُس توبہٕ دپہِ آز نہٕ کینٛہہ پگاہ کرٕ، یپٲرۍ آسنس گۄناہن بار۔ ترٛیٚیِم کتھ، یِم کم لُکھ چھِ یِم یہِ کران چھِ، تِمن لُکن ہٕنٛدۍ مہٕ بٔنِو۔ تِم چھِ تِم لُکھ، یقول فی الدنیا بقول الزاہدین، ییٚلہِ دُنیاہس منٛز کتھٕ کران نا کتھٕ، زن چھُنہٕ باسان یِمن ہیوٗ زٲہدٕے چھُنہٕ کانٛہہ، یِمن ہیوٗ پرہیزگارٕے چھُنہٕ کانٛہہ۔ دپان، دُنیاہس نار، دُنیا، ہُہ دُنیا، اَسہِ کیٛاہ دُنیاہس کرُن؟ کتھ چھِ کران تِتھ پٲٹھۍ زن چھِ بٔڑۍ زٲہد۔ یقول فی الدنیا بقول الزاہدین، زن تہِ چھِ زٲہدن ہٕنٛز کتھ کران دُنیاہس منٛز۔ مگر اگر حقیقتس منٛز وٕچھو، گوٚو یِم کم نفر چھِ، ویعمل فیہا بعمل الراغبین، عمل یِہٕنٛز چھِ تِژھ، یِم چھِ دُنیاہس پتہٕ پتہٕ لہرۍ آسان اصلی۔ دُنیاہس پتہٕ پتہٕ آسان مست گٔمٕتۍ، تِژھ چھِ عمل کران، مگر زبان کیٛاہ کرو؟ اتھ منٛز چھِ أڑٕج۔ اتھ منٛز چھِ زیادٕ ہمت پٮ۪وان کرٕنۍ اورٕ یورٕ تُل ترٛاو خٲطرٕ۔ ونان سٮ۪ٹھاہ، کران نہٕ کِہیٖنۍ۔ یِم کم نفر چھِ، یِمن ہِوۍ مہٕ بٔنِو۔ کم؟ ان اعطی منہا لم یشبع، اگر یِمن خدا دُنیا منٛز دِوان چھُ کینٛہہ چیٖزا، یِمن چھنہٕ یٔڈ یِوان کہِ دپان بیٚیہِ تہِ گوٚژھ آسُن۔ یِم چھِ تِتھی۔ تُہۍ مہٕ بٔنِو یِمن ہِوۍ کینٛہہ۔ بیٛاکھ خصلتہ کیٛاہ چھِ یِتھٮ۪ن نفرن؟ وَإِن مُنِعَ مِنْهَا لَمْ يَقْنَعْ۔ اگر یِمن خدا کانٛہہ چیٖز کم کران چھُ، قناعت تہِ چھِنہٕ یِم زانان کرُن کینٛہہ، یِم چھِ توتہِ کران فضوٗل خرچی۔ تُہۍ مہٕ بٔنِو یِتھۍ کینٛہہ۔ زیوٗٹھ خۄدا۔ یِہٕنٛز بیٛاکھ خصلت وَنو۔ یِتھٮ۪ن نفرن ہٕنٛز بیٛاکھ خصلت، سۄ تہِ اپنٲوزیون نہٕ تُہۍ مومنو تہٕ مُسلمانو کینٛہہ۔ مولایہِ کائنات ونان، أچھو منٛز چھُ اوٚش وسان۔ مگر فرق کیٛاہ؟ تٔمۍ تہِ ووٚن، بہٕ تہِ چھُس ونان، میٲنۍ أچھ چھِ خۄشِک۔ تٔمۍ سٕنٛز أچھ ٲس أدٕر۔ یوٗتاہ اوس دارِ دارِ اوٚش وسان، پانہٕ کَنۍ چھِ نفر کھۄلہٕ بنٛد، تٔمِس پیٚو شانن پٮ۪ٹھ تہِ یہِ اوٚش۔ فرق چھےٚ بہرحال۔ یِم الفاظ درٛاے تٔمۍ سٕنٛدِ زبٲنہِ، مگر تٔمِس چھِ پَے بہٕ کیٛاہ چھُس وَنان۔ مےٚ چھَنہٕ اَمِچ قدر پَے۔ میٛانہِ زیٚوِ پٮ۪ٹھ کَم جملہٕ چھِ کھسان، تَوَے چھِ میٛانہِ أچھ وٕنکٮ۪س خۄشِک۔ بہٕ چھُس آرام سان وَنان خۄطبہ۔ اِنسانا، تِمن ہیوٗ مہٕ بن، یِم ٲخرتُک شوق تھاوان مگر عملہِ ورٲے۔ تِمن ہیوٗ مہٕ بن، یِم توبس دپان، "وَلہٕ آز نہٕ کینٛہہ، پگاہ"، مگر گۄناہ آسنکھ۔ کمن ہیوٗ چھُے ژےٚ بنُن؟ تِمن ہیوٗ، یِم چھِ تِم لوٗکھ، ییٚلہِ کتھ کران دُنیاہس مُتعلق، باسہِ یِمن ہیوٗ زٲہدٕے چھُنہٕ کانٛہہ۔ وۄنۍ ییٚلہِ عمل وٕچھو، تیٚلہِ آسن برابر یِم تٔتھۍ دُنیاہس پتہٕ پتہٕ لارن وٲلۍ۔ یِم کم لوٗکھ چھِ؟ ان اعطی منہا لم یشبع۔ دُنیا منٛز اگر خۄدا کینٛہہ دِوان چھُ، کینٛہہ تہِ نعمت، زٔمیٖن، زِراعت، پونٛسہٕ وغیرہ، اولاد، یِم دَپان بیٚیہِ گوٚژھ آسُن۔ بیٚیہِ یٔڈ چھَنہٕ یِمن یِوان۔ یٔڈ چھَنہٕ یِمن یِوان۔ دوٚیِم حدیٖث چھُنہٕ اصلی، مولا فرماوان أکِس جایہِ، دۄن نفرن چھَنہٕ یٔڈ یِوان زانٛہہ، دۄن نفرن چھِنہٕ سیر گژھان زانٛہہ۔ کیٛاہ کیٛاہ؟ طالبِ دُنیا، طالبِ علم۔ طٲلبِ علم تہِ چھُنہٕ سیر گژھان زانٛہہ، سُہ دَپان بہٕ پَرٕ ہا بیٚیہِ تہِ، یُس اصلی طٲلبِ علم آسہِ۔ وۄنۍ ییٖژہن پٔرٕم بیٚیہِ پَرٕ۔ وۄنۍ یُس طالبِ دُنیا چھُ، سُہ تہِ چھُنہٕ سیر گژھان زانٛہہ۔ ییٚتٮ۪ن فرماوان مولا، یِمن ہِوۍ مہٕ بٔنِو، یِمن ہِوۍ مہٕ بٔنِو۔ بیٚیہِ کۄس خصلتا چھِ یِمن، یِمن ہُنٛد تۄہہِ بَنُن چھُ کِہیٖنۍ؟ یِم چھِ تِم، یکرہ الموت لکثرۃ ذنوبہ، یِمن چھُ موت کھران بِچارٮ۪ن۔ زبٲنۍ زن ونن نہٕ، دِلس منٛز چھُکھ موتُک ڈر۔ یکرہ الموت، کراہت چھِ کران موتس نِش، دوٗر چھِ ژلان موتس نِش، کھۄژان چھُ موتس، بیٖم تہٕ لرزٕ چھُکھ موتُک، دوٗر دوٗر چھِ ژلان۔ کیازِ؟ لکثرۃ ذنوبہ، کیازِ گۄناہ چھِکھ نا واریاہ کٔرمٕتۍ، توے چھُکھ موتس کھۄژان۔ دَپان تور ہٮ۪تھ کیٛاہ گژھو؟ اَسے ہلمن منٛز گۄنہٕے یٲتۍ، اَسے نامے اعمالن منٛز خطہٕے یٲتۍ، تور ہٮ۪تھ کیٛاہ گژھو؟ یِم چھِ تِمے لُکھ۔ یکرہ الموت لکثرۃ ذنوبہ۔ موتس کھۄژان کیازِ؟ موتس نِش دوٗر ژلان کیازِ؟ گۄناہ چھِکھ واریاہ۔ گۄناہن ہٕنٛز کثرت چھِ۔ سورہ جمعہس منٛز چھُ خداوند کریم ارشاد فرماوان، ولا يتمنونه أبدا بما قدمت أيديهم والله عليم بالظالمين۔ قل إن الموت الذي، یِمن وَن، قل إن الموت الذي تفرون منه، یتھ موتس نِش تُہۍ دوٗر ٲسِو نا ژلان، تفرون، فرار ٲسِو نا کران، دپان ٲسِو، موت گوٚژھُم نہٕ یِنۍ، مرُن گوٚژھُس نہٕ۔ کھۄژان ٲسِو کتھ کرنس موتٕچ، کانٛہہ کرِ مےٚ موتٕچ کتھ، ژٹ سا کتھ، تُل سا بدل کتھ، ہا؟ امہِ ورٲے چھَنہ بیٚیہِ کانٛہہ کتھ کِہیٖنۍ۔ قل إن الموت الذي تفرون منه، یتھ موتس نِش ژٕ دوٗر ژلان اوسُکھ، فإنه ملاقيكم، تتھ چھُے اکہِ دۄہ ملاقات ژےٚ کرُن۔ تتھ چلہِ نہٕ کِہیٖنۍ۔ موتُک ذایقہٕ، موتُک پیچھر یا میچھر چھُے ژےٚ وُچھُن اکہِ دۄہ، تتھ چلہِ نہٕ کِہیٖنۍ۔ فإنه ملاقيكم، تتھ چھُے ملاقات کرُن۔ ییٚتٮ۪ن فرماو مولا، تِمن ہی مہٕ بٔنِو یِم موتس کھۄژان، اَوٕ مۄکھٕ گۄناہ چھِ واریاہ۔ یکرہ الموت، کراہت کران موتس نِش، یِہے نفرتہ ہِش کران۔ اگر یِمن وَنو، اَتھ چھُ کفن اَنُن برونٛٹھٕے اِنسانس پننِس پان مستحب چھُ یہِ۔ بٔڑ عمل چھِ اگر اِنسان پانس تھاوِ کفن أنِتھ۔ اگر اِنسان پننہِ گرِ کفن تھاوِ، تاپھ دِیَس، نٮ۪بر کڑِ، وُچھِ پرٛٮ۪تھ دۄہ پرٛٮ۪تھ دۄہ، ثواب چھُ اَتھ، مستحب چھُ یہِ، مستحب چھُ یہِ۔ حتیٰ شہیٖد سٕنٛدِ ثواب چھُ تٔمِس اِنسان سٕنٛدِس نامے اعمالس منٛز لیکھنہٕ یِوان، یُس موت یاد کرِ تہٕ کرِ کفنس کُن وُچھ تہٕ وُچھ۔ اکھ صلوات۔ اللهم صل على محمد۔ أسۍ کم چھِ، أسۍ چھِ کھۄژان کفنس۔ یہِ لباس چھُ آز، پگاہ آسہِ نہٕ۔ آز چھُ مےٚ یہِ لاگُن، پگاہ چھُم نہٕ۔ کفن چھُ سُہ یُس ہمیشہِ لاگُن چھُ۔ تتہِ تہِ روزِ ہمیشہِ سُے لباسا ہٮ۪تھ چھُ مےٚ یورٕ گژھُن واپس۔ تٔتھۍ چھِ أسۍ کراہت کران۔ تٔمۍ سٕے نِش چھِ أسۍ دوٗر ژلان کفنہٕ نِش۔ کفنس چھِ أسۍ کھۄژان، کفنہٕ کِس ناوس چھِ أسۍ کھۄژان۔ دپان مولا، یِمن ہی مہٕ بٔنِو۔ یکرہ الموت، یِمن گژھان کراہت موتس نِش، لکثرۃ ذنوبہ، کیازِ گۄناہ چھِکھ واریاہ کٔرمٕتۍ، کھۄژان موتس، دوٗر ژلان موتہٕ نِش، کیازِ گۄناہ چھِکھ واریاہ کٔرمٕتۍ۔ بیٚیہِ کۄس خصلتا چھِ یِمن؟ یِمن ہی نہٕ اَسہِ بَنُن چھُ کِہیٖنۍ۔ اہم خصلت۔ أسۍ وٕچھو پننِس پانس، اَسہِ چھا یہِ خصلت لبنہٕ یِوان اَسہِ منٛز کِنہٕ نہ؟ وَإِنْ سُقِمَ، سُقُم، سُقُم گوٚو دود، دگ، اسقام گٔے واریاہ دٲدۍ۔ وَإِنْ سُقِمَ ظَلَّ نَادِمًا، یُتھُے دود کران چھُ، تٔمِس چھِ یِم نٲدِم گژھان، کَلہٕ آسان بۄن، دَپان، دُنیا چھُ دۄدٕ باسان سورُے۔ نادم، یِمن باسان دُنیا سوٗر پھۄلان۔ وَإِنْ سُقِمَ، ییٚلہِ دود کران چھُ، ظَلَّ نَادِمًا، نٲدِم چھِ گژھان، پتھر چھُ پٮ۪وان، ژھٮ۪نان چھکھ وۄمیدٕ سارے، زٔمیٖنس چھِ لاران۔ وَإِنْ صَحَّ أمِنَ لَاهِيًا، وۄنۍ ییٚلہِ صحت مند گژھان چھُ، پتہٕ چھُ سورُے گژھان مٔشتٕے، امنیت چھکھ اتھ منٛز دِوان، پتہٕ چھِ بیٚیہِ کران تِموٕے۔ چھا أسۍ یِتھی؟ أسۍ چھِ یِتھی۔ أسۍ چھِ یِتھی۔ سون أنٛدروٗن چھُ یُتھُے، أسۍ چھِ یِتھی۔ وَإِنْ سُقِمَ، ییٚلہِ دود چھُ کران، ظَلَّ نَادِمًا، تٔمِس چھِ نٲدِم آسان۔ دَپان، وۄنۍ کَرٕ نہٕ گۄناہ زانٛہہ۔ وَإِنْ صَحَّ، ییٚلہِ صحت مند گژھان چھُ واپس، پتہٕ کیٛاہ وَنان أسۍ؟ أمِنَ لَاهِيًا۔ امنیت ومنیت چھِ اتھ منٛز ترٛاوان، أسۍ چھِ طغیانیت کران۔ اچھا، يعجب بنفسه إذا عوفي۔ دپان ییٚلہِ اَسہِ حال اصل چھُ آسان، تَمہِ وِزِ چھُنہٕ اَسہِ یژان کٕہٕنۍ۔ یعجب گوٚو خود پسندی، أسۍ چھِ خود مغروٗر بنان۔ اَسہِ چھُنہٕ کانٛہہ ٹارِ کھسان، ییٚلہِ اَسہِ حال چال اصل آسہِ، رۄپیہِ 10 چندس آسن، حال سون اصل آسہِ، دُنیا سون ٹھیٖک آسہِ، اَسہِ چھُنہٕ یژان تَمہِ وِزِ کانٛہہ۔ یِم چھِ تِم لُکھ یِمن نہٕ یژان چھُ تَمہِ وِزِ کانٛہہ۔ وَيَقْنَطُ إِذَا ابْتُلِيَ۔ وۄنۍ ییٚلہِ پریشٲنیاں دُنیاہَس منٛز چھِ یِوان، تَمہِ وِزِ چھِ نا اُمید گژھان۔ پرٛٮ۪تھ کانٛہہ اُمید آسہِ ژھٮ۪نان، کیٛازِ یِمو اوس صلح تھوٚومُتُے خۄدایَس سۭتۍ۔ اگر ژٕ خوشی منٛز خۄدایَس سۭتۍ صلاح تھاوَکھ، ژٕ گژھکھ نہٕ غمس منٛز نااُمیدٕے زانٛہہ۔ کیٛازِ؟ غمس منٛز چھُ مےٚ پَے، خۄدا چھُ مےٚ سۭتۍ، مےٚ کُس پرواے چھُ؟ اَسہِ تہِ صلحٕے تھوٚومُت تٔمِس سۭتۍ۔ پانہٕ ؤنۍ چھِ أسۍ صلاح تھاوان۔ پانہٕ ؤنۍ دَپان، رٲضۍ گوٚژھُم روزُن یہِ تہِ، ہُہ تہِ، سورُے گٔژھِم رٲضۍ روزٕنۍ۔ رَزٕ وہہٕ بہٕ دُنیا۔ خۄداے رَزنوتھا نہٕ اَسہِ ژےٚ زانٛہہ۔ ژےٚ کوٚرُتھ خۄدایَس سۭتۍ جنگ، اَسہِ کوٚر خۄدایَس سۭتۍ جنگ۔ پنٛنیو عملو سۭتۍ، پنٛنیو کردارو سۭتۍ، پنٛنیو اطوارو سۭتۍ، پنٛنیو اعمالو سۭتۍ کوٚر اَسہِ خۄدایَس سۭتۍ حرب تہٕ جنگ۔ تَوَے چھُنہٕ اَسہِ خۄدایَس سۭتۍ رٔژھرومُت کِہیٖنۍ، اَسہِ چھِ لڑٲے تھٲومٕژ خۄدایَس سۭتۍ۔ دُنیہکٮ۪ن لُکن سۭتۍ چھِ اَسہِ صلاح، خۄدایَس سۭتۍ چھِ لڑٲے، خۄدایَس سۭتۍ چھِ جنگ۔ أسۍ چھِ برسر پیکار۔ مولا فرمان، یِمن ہی مہٕ بٔنِو۔ بیٚیہِ کانٛہہ، إن أصابه بلاء دعا مضطر، ییٚلہِ مُصیٖبت یِیَکھ، تیٚلہِ چھُ مُصیٖبت دُعا آسان کران، خۄدایا، یَتھ کیٛاہ گوٚو؟ اگر کانٛہہ مُصیٖبت یِیَکھ، مضطرب تہِ چھُ دُعا کران، مضطرب سان، اضطراب سان چھُ دُعا کران۔ وإن ناله رخاء اعترض مغترا، وۄنۍ ییٚلہِ سُہ مُصیٖبت ژَلٮ۪کھ، پتہٕ چھِ بیٚیہِ تِتھی آسان، پتہٕ چھِ بیٚیہِ تِتھی مغروٗر گژھان، پتہٕ چھِ بیٚیہِ تِتھی غٲفِل گژھان۔ یِم ؤنۍ مےٚ کٔژ تام جملہٕ مولایہِ کائنات سٕنٛدِ اَکہِ خطبہٕ، خطبہٕ نمبر 150، نہج البلاغہ، کلمہ کسارو منٛز۔ زن تہِ چھُ مولایہِ کائنات ژےٚ تہٕ مےٚ نبض وُچھمُت، سُہ اوسمُت زانان ژےٚ تہٕ مےٚ۔ میٲنۍ خصلت، میٲنۍ صفت، میٲنۍ عادت، میون طریٖقہٕ، سورُے ووٚنمُت آز برونٛہہ 1400 ؤری کوفہٕ مسجد کِس ممبرس پٮ۪ٹھ۔ سُہ اوسمُت میٲنۍ کتھ کران، میٲنۍ کتھ۔ میانہِ کردارن ہٕنٛز کتھ اوسمُت کران، میانٮ۪ن اطوارن ہٕنٛز کتھ اوسمُت کران۔ کیازِ مولایہِ کائنات امیر المومنین علی ابن ابی طالب چھُنا قرآن ناطق۔ اگر قرآن چھُ پوٗرٕ عالمس خٲطرٕ ہمیشہِ، مولا سٕنٛز کتھ تہِ چھےٚ پوٗرٕ عالمس خٲطرٕ ہمیشہِ، ہمیشہِ، ہمیشہِ۔ یِم وٕنہِ کہِ پتھ کُن تہِ بیٚیہِ یِم 2000 ؤری نا لُکھ نہج البلاغہ خطبہٕ پران بیٚیہِ تَمے وِزِ یِتھَے پٲٹھۍ، یِم جملہٕ پران بیٚیہِ تَمے وِزِ یِتھَے پٲٹھۍ۔ تَمہِ وِزِ دَپان، یہِ چھَنہٕ کَتھ، یہِ چھِ سٲنۍ کَتھ چلان۔ یہِ چھُ اعجازِ امامت یُتھُے، یُس تہِ نہج البلاغہ مُژراوِ، دَپہِ، اَتہِ چھےٚ میٲنۍ کَتھ چلان۔ یہِ چھُ اوسمُت مے زانان، یہِ چھُ اوسمُت مے وَنان کیٛاہ تام۔ یہِ چھُ اوسمُت میٲنی کَتھ کران۔ یِم چھِ دَپان، مولا، یِمن ہی مہٕ بٔنِو۔ یِم مےٚ أتھۍ پٮ۪ٹھ صفت وَنہِ، یِمن ہی مہٕ بٔنِو۔ گۄڈٕنِچ صفت ٲس یِہوٚے، لا تکن ممن یرجو الآخرة بغیر علم۔ مہٕ روٗزِو شوق مند ٲخرتٕکۍ مگر عملہِ ورٲے، بغیر عمل، عملہِ ورٲے مہٕ روٗزِو ٲخرتُک۔ أسۍ چھِ سٲری ٲخرتُک شوق تھاوان، جنتُک شوق تھاوان، عملہ وملہ چھِنہٕ أسۍ کران کِہیٖنۍ۔ حضرت لقمان علیہ السلام، ییٚمِس خداوندِ کریٖمن نبوتُک سٹیٹس، نبوتُک مرتبہٕ دیُت، نبی اوس نہٕ، پتہٕ بنوو دیُتنس نبوتُک یعنی مقام۔ حضرت لقمان علیہ السلام۔ حضرت لقمانس ٲس اکھ صفت اکھ، قرآنن تہِ کٔر تٔمۍ سٕنٛز کوٹ، تٔمۍ سٕنٛز نصیحت۔ ییٚلہِ تہِ لقمان نصیحت کرِ ہا، سُہ اوس نہٕ زیادٕ زبان خرچاوان کینٛہہ، سُہ اوس اتھو تہٕ کھۄرو نصیحت ہاوان۔ حضرت لقمان۔ أکِس جایہِ اوسمُت تَتھ زمانَس منٛز ییٚتہِ حضرت لقمان بسان اوس، تہٕ اَتھ زمانَس منٛز اَکھ نفر اوس نہٕ نٮ۪ماز پَران کینٛہہ، مگر جنتُک اوس سخ آرزوٗ مند۔ کانٛہہ وَنے ییٚتٮ۪ن، نہ سا، بہٕ چھُس دَپان، بہٕ گوٚژھ جہنمَس گژھُن پَگاہ۔ کانٛہہ وَنہِ یِژھ کَتھ۔ سٲری دَپان، جنتَسٕے گژھِ گژھٕنۍ، مگر عمل چھےٚ یہِ۔ شوق چھُ، عمل چھےٚ۔ تَتھ زمانَس منٛز، یَتھ زمانَس منٛز حضرت لقمان علیہ السلام اوس، نفرا اوس، نٮ۪ماز زانہِ ہا نہٕ پَرٕنۍ، کردار ٲسِس نہٕ، عمل ٲسِس نہٕ، مگر جنتُک اوسُس شوق، جنتُک اوسُس لول۔ حضرت لقمانَس نِش وٲژ یہِ شیٚچھ، دوٚپُن، نہ کینٛہہ، بہٕ کَرٕ أمِس پانَے ہدایت۔ اَکہِ دۄہ چھُ حضرت لقمان علیہ السلام زٔمیٖنَس پٮ۪ٹھ بِہِتھ، وارِ پٮ۪ٹھ بِہِتھ، زٔمیٖن چَمنا چھُن کھوٚنمُت، تھوٚومُت کھٔنِتھ۔ سُہ نفرا آو اَپٲرۍ، لقمان کوٚرنَس آلو۔ یہِ نفر گوٚژھ برونٛہہ کُن۔ دوٚپُس، لقمان، ژٕ کیٛاہ کران؟ دوٚپنَس، بہٕ چھُس زٔمیٖن کھنان، پگاہ دِیہِ یہِ فصل۔ دوٚپنَس، بیول ووٚوتھا ژٕ؟ دوٚپنَس، نہ کِہیٖنۍ۔ پگاہ دِیہِ یہِ پانے فصل۔ دوٚپنَس، ہے لقمان، ژےٚ لُکھ وَنان چھِ عٲقل، ژےٚ لُکھ وَنان چھِ دانا، ژےٚ لُکھ وَنان چھِ عقل مند، مےٚ باسان غلط چھِ وَنان۔ دوٚپنَس، کیٛازِ؟ دوٚپنَس، یہِ سیوٚدُے عقلی کَتھ چھےٚ یہِ، ژٕ وَوَکھ نہٕ کِہیٖنۍ، لونَکھ کیٛاہ پگاہ؟ حضرت لقمان گوٚو استاد، دوٚپنَس، ژٕ کَرَکھ نہٕ عمل ییٚتہِ کِہیٖنۍ، تَتہِ کیٛاہ لَبَکھ پگاہ؟ کیٛازِ یہِ چھُنہ حدیث، "کونوا دعاة للناس بغیر ألسنتکم"، لوٗکن دِیِو دعوت زبانہِ ورٲے، اتھو کھۄرو دِیِو دعوت۔ اَتھو کھۄرو کوٚرُکھ ہدایت۔ زبان گژھیو نہٕ زیادٕ پہن خرچاوٕنۍ۔ أسۍ چھِ زبان خرچاوان زیادٕ، پتہٕ روزان سانہِ زبانہِ ویلیوٗوٕے کم۔ تِتھۍ نفر تہِ اَسہِ گامس منٛز آسان، یِم کران نصیحت سٮ۪ٹھاہ، ونان، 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 پتہٕ تِہنٛدِس نصیحتس مۄلٕے کانٛہہ روزان۔ کیازِ؟ کردار چھُ تِمن تیُتھ آسان۔ تِمن چھُ کردار آسان تھوڑا غلط۔ زبان خرچاوان زیادٕ، اَتھٕ کھۄر نہٕ خرچاوان۔ توے یُس زبانٕے یٲژ خرچاوِ تہٕ کردار خرچاوِ نہٕ کِہیٖنۍ، اَتھو کھۄرو تہٕ عملہٕ ہاوِ نہٕ، تٔمۍ سٕنٛدِ زبٲنۍ، تٔمۍ سٕنٛدِس وازس، تٔمۍ سٕنٛدِس نصیحتس چھُنہٕ اثر۔ تتھ چھُنہٕ ہرگز اثر آسان۔ اثر کتھ چھُ؟ یُس اَتھو کھۄرو عمل یی کرنہٕ، کردار سۭتۍ عمل یی ہاونہٕ۔ مےٚ چھُ گوٚبرس ونُن، "گوٚبرا، ژٕ پر نٮ۪ماز"، مےٚ چھُنہٕ پرٛاران زبان خرچاوٕنۍ کینٛہہ۔ ییٚلہِ بہٕ پانہٕ صُبحٲے سُلہِ وۄتھٕ، پنُن نیٚچوٗ پننہِ جایہِ ساوَن، أمِس ہاوٕ پنٕنۍ نٮ۪ماز چھُس پران، صُبحٲے وۄتھٕ بہٕ، أمِس چھُنہٕ مےٚ کِہیٖنۍ وَنُن، یہِ وۄتھِ پگاہ پانَے۔ أمِس اَژَن میٲنۍ یِم عادت منٛز، أمِس تَرَن میٲنۍ یِم خصلت منٛز، أمِس تَرَن میٲنۍ یِم خصٲیِل منٛز۔ گوٚو حضرت لقمان علیہ السلام ووٚننَس، "ژٕ کیٛازِ چھُکھ کران ٲخرتُک شوقا عملہِ روٚستُے؟ ییٚلہِ نہٕ عملٕے، ٲخرت کَتھ سا پٮ۪ٹھ؟" توے فرماوان امام محمد باقر علیہ الصلوۃ والسلام، آسمانی امامتُک پوٗنٛژِم خورشید، دپان، "لا ینال ما عند اللہ الا بالعمل"، مہٕ یژھ خدایس نِش کٕہٕنۍ تہِ چیٖز عملہِ ورٲے۔ عملہِ ورٲے نہٕ کینٛہہ۔ دپ، "خداے، مےٚ گوٚژھ یہِ، مےٚ گوٚژھ یہِ"، عملہٕ ییٚلہِ نہٕ آسہِ، سُہ کیٛاہ دِیہِ؟ اکھ آیو حضرت آیت اللہ شیخ تقی بہجت رحمۃ اللہ علیہس نِش، "آقا، مےٚ گوٚژھ کینٛژھا وظیفہ، بہٕ تہِ پرٕ ہا، پتہٕ دِمہٕ ہا بہٕ پھۄکھ، پتہٕ گٔژھۍ دُنیاہس انہِ گٹہٕ گژھٕنۍ۔ مےٚ گوٚژھ کانٛہہ وظیفہ، پتہٕ بنہٕ ہا بہٕ تہِ زبردست، بہٕ گوٚژھ پتہٕ دعا کرُن، خدا گوٚژھ یہِ قبوٗل کرُن۔" حضرت آیت اللہ بہجتن ووٚنُس، "وظیفہٕ دِمے بہٕ، مگر عملہِ کھۄتہٕ تھوٚد وظیفہ چھُنہٕ کٕہٕنۍ۔ بہٕ دِمے ژےٚ سبحان اللہ پر، بہٕ دِمے ژےٚ لا الہ پر، 31 لٹہِ پٔرۍزِ، 1000 لٹہِ پٔرۍزِ، یہِ ذِکرِ یونسیہ پٔرۍزِ 200 لٹہِ، مگر ژٕ کر عمل زبردست پنٕنۍ۔" سُہ گوٚو ساروی وظیفو کھۄتہٕ تھوٚد وظیفہٕ، سُہ گوٚو ساروی وظیفو کھۄتہٕ بہتر۔ اکھ صلوات۔ اللهم صل على محمد۔ آسمانی امامتُک پوٗنٛژِم خورشید امام محمد باقر علیہ الصلوۃ والسلام بیٚیہِ فرماوان، "ملعون ملعون من قال الایمان بالقول بلا عمل۔" ملعون چھُ سُہ شخص یُس دپہِ ایمان آسہِ صرف قولہٕ ذٔریعہٕ، کتھن منٛز آسہِ ایمان، عملہِ منٛز آسہِ نہٕ ایمان، یہِ چھُ ملعون۔ أمِس چھُ ملعون ونان امام کائنات امام محمد باقر علیہ الصلوۃ والسلام۔ توے چھُ سورہ نجمس منٛز خداوند کریم رسالت مآبس فرماوان، یا رسول اللہ، الم ینبأ بما فی الصحف موسیٰ و ابراہیم۔ یا رسول، بہٕ بوزناوتھٕ حضرت موسیٰ تہٕ حضرت ابراہیم سٕنٛدِس صحیفس منٛز کیٛاہ اوس لیکھِتھ، تِمن کِتابن منٛز کیٛاہ اوس لیکھِتھ۔ تتہِ آسہٕ ترٛےٚ پزٕ کتھٕ لیکھِتھ، ترٛےٚ۔ کیٛاہ کیٛاہ؟ گۄڈٕنِچ کتھ، ان لا تزر وازرة وزر اخرى۔ کانٛہہ تُلہِ نہٕ پگاہ قیامتس منٛز بیٚکہِ سُنٛد بار۔ وِزر گوٚو گۄناہ، وِزر گوٚو بار تہِ۔ کانٛہہ تُلہِ نہٕ کٲنٛسہِ ہُنٛد بار پگاہ۔ پرٛٮ۪تھ کٲنٛسہِ چھُ پنُن پنُن بار پننٮ۪ن نکھن پانے تُلُن۔ ییٚتہِ چھُکھ پنٕنۍ بار ترٛاوان لُکن پٮ۪ٹھ، تتہِ چلہِ نہٕ۔ تتہِ چھُکھ تنہا، ژٕ تہٕ چون خۄدا۔ یِم چانٮ۪ن گۄنہن ہٕنٛدۍ بار چھِ، عصیانن ہٕنٛدۍ بار، تِم چانٮ۪ن نکھن، بیٛاکھ رٹہِ نہٕ کینٛہہ۔ گۄڈٕنِچ کتھ۔ دوٚیِم، وَإِنَّ لَيْسَ لِلْإِنسَانِ إِلَّا مَا سَعَىٰ۔ انسانس میلہِ نہٕ کِہیٖنۍ، انسان سٕنٛدِ خٲطرٕ چھُ یی نہٕ کینٛہہ، إِلَّا مَا سَعَىٰ، یہِ کینٛژھا تٔمۍ ییٚتہِ کوٚرمُت، یۄس تٔمۍ کوٗشش کٔرمٕژ آسہِ، تیٖژاہ یی تٔمِس دِنہٕ۔ نہ یِیَس ژھۄنراونہٕ، نہ یِیَس علاوٕ، یہِ تٔمۍ کوٚرمُت تی یِیَس دِنہٕ۔ یہِ چھُ عدلِ خۄداوندی۔ ترٛیٚیِم حقیٖقت، ترٛیٚیِم پوٚز، وَإِنَّ سَعْيَهُ سَوْفَ يُرَىٰ۔ یہِ ژٕ ییٚتہِ گۄناہ کَرَکھ، تہِ وٕچھَکھ تَتہِ، پنٛنیو أچھو وٕچھَکھ۔ پنٛنیو أچھو کَرَکھ مُشاہدٕ تِم گۄناہ، تِمَن عصیانَن۔ بار چھُے پانَس رَٹُن۔ ام المومنین فرماوان، ییٚلہِ تہِ رسالت مآبس نبی اعظم امیر کائنات حضرت محمد مصطفیٰ صلوات۔ ییٚلہِ وقتِ نماز واتہِ ہے، رسول اسلامس چھُنا خلق عظیم، انک لعلی خلق، یا رسول، ژےٚ چھُے خلق واریاہ تھٔدۍ، اخلاق رسول اسلامس۔ مگر ام المومنین فرماوان، غالباً چھُ ام سلمہ علیہ السلام فرماوان، دپان، ییٚمہِ وِزِ وقتِ نماز واتہِ ہے، تٔمِس اوس نہٕ رسول اکرم کٲنٛسے زانان۔ کِتھ پٲٹھۍ اوس تھوٚد گژھان ؤتھِتھ؟ ونٛدٕ رٲژ آسہٕ ہن، رٮ۪تہٕ کول آسہِ ہا، کیٛاہ آسہِ ہا، سُہ اوس نہٕ کٲنٛسہِ زانان تَمہِ وِزِ۔ نہ زانہِ ہَس کانٛہہ، نہ اوس زانُن تٔمِس۔ چھا ٹھیٖک؟ یِتھَے پٲٹھۍ امام راحل حضرت امام خمینی رحمۃ اللہ علیہ، تٔمۍ سُنٛد نیٚچوٗ تہِ یی وَنان، دَپان، ییٚلہِ تہِ بابَس نٮ۪مازِ ہُنٛد وقت واتہِ ہا، سُہ اوس نہٕ باب تٔمِس نہ وٕچھٲنی کٲنٛسہِ کُن، نہ اوس زانٲنی کٲنٛسہِ۔ نہ اوس دُنیاہُک، نہ اوس کٲنٛسہِ ہُنٛد تَمہِ وِزِ، نہ اوسُس کانٛہہ۔ سُہ اوس تَمہِ وِزِ خۄداے سُنٛد، خۄداے اوس تٔمۍ سُنٛد۔ خۄدایا واسطہٕ دِموے جناب رسالت مآب حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ خۄدایا، سانہِ عملہٕ چھےٚ سٮ۪ٹھاہ کم۔ سٲنۍ نامہ اعمالس منٛز چھِنہٕ، سٲنۍ قلیل عمل چھِ، مگر خۄداے، ژےٚ چھِ أسۍ دُعا ہمیشہِ کران، یا من یقبل الیسیر و یعفو عن الکثیر۔ ژٕ چھُکھ کم کینٛہہ قبوٗل کران، کم کینٛہہ۔ ژٕ چھُکھ کم پیٚنٛدِ سۭتۍ رٲضی گژھان۔ درگُزر تہٕ عفو چھُکھ کران سارنٕے گۄنہَن، مگر اگر یورٕ کمٕے ژےٚ کرو، ژٕ گژھکھ جلدی خۄداے رٲضی۔ وۄنۍ چھِ أسۍ یِمنٕے کم عملن ہُنٛد، یِم کم نٮ۪ماز سانہِ، یِم کمٕے کمٕے عملہٕ سانہِ دِموے وسیلہٕ خۄداوندا۔ سٲنۍ یِم عبادات، سٲنۍ یِم دُعا، یہِ سر بہ سجود گژھُن، یہِ سورُے کر پننِس درگاہس منٛز قبوٗل۔ سانہِ نیت، سانہِ عملہٕ چھنہٕ ژےٚ لایق۔ أسۍ چھِنہٕ اتھ لایق کہِ أسۍ ونو اسہِ کٔر عبادت، چٲنۍ نہ کتہِ۔ أسۍ کرو نہٕ حقہِ عبادت ادا خۄدایا کینٛہہ، مگر خۄدایا وۄنۍ چھِ أسۍ بہرحال یِتھۍ چھِ تِتھۍ چھِ، گۄناہ گار چھِ، عصیان کار چھِ۔ چانہِ بارگاہہِ منٛز چھُ توتہِ یِوان، سجدس پٮ۪ٹھ چھُ پنُن سر تھاوان ژےٚ برونٛہہ کنہِ۔ اُمید چھےٚ، نا اُمید چھِنہٕ أسۍ چانہِ رحمت نِش گٔمٕتۍ۔ خۄدایا واسطہٕ دِمو اَمے اُمیدُک۔ چانہِ اَمہِ سمندر، غفران کہِ سمندرُک چھُ واسطہٕ، سانٮ۪ن گۄنہن غفران، سانٮ۪ن عصیانن گُزران۔ مشکلاتن منٛز چھِ گیٖر أسۍ، مہماتن منٛز چھِ گرفتار۔ خۄدایا، سانٮ۪ن مشکلاتن کر آسان۔ یِم بٮ۪مار چھِ اَسہِ منٛز ییٚتٮ۪ن حاضر، چاہے از زن از مرد چھِ بٮ۪مار، گرن منٛز چھِ اَسہِ بٮ۪مار، مدِ نظر چھِ اَسہِ بٮ۪مار، کینٛہہ چھِ ہسپتالن منٛز چھِ، کینٛہہ چھِ سٲیلو چھُ مخصوٗصاً التماس تہِ کوٚرمُت یا ییٚتٮ۪ن چھِ التماس کران۔ خۄداوندا واسطہٕ چھِ ییٚمہِ روزِ جمعُک سارنٕے بٮ۪مارن کر پننہِ لطفُک دوا، پننُے کٔرزٮ۪کھ مداوا، سانٮ۪ن اسقامن، سانٮ۪ن امراضن کر شفا۔ بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. اللهم صل على محمد وآل محمد. اللهم صل العلي العظيم. وصلى الله على سيدنا ونبينا وسندنا وشفيعنا وشفيع ذنوبنا وطبيبنا وطبيب نفوسنا أبي القاسم مصطفى محمد. اللهم صل على محمد وآل محمد. والصلاة والسلام على سيد الوصيين وإمام المتقين، يعصوب الدين أمير المؤمنين علي بن أبي طالب. اللهم صل على محمد وآل محمد. وصل على بتول العذراء إنسية حوراء أم أبيها أم البلجة أم النورين بضعة شفيع الأمة باسقة حضرت فاطمة الزهراء. اللهم صل على محمد. وصل على الحسن والحسين سيدي شباب أهل الجنة. اللهم صل على محمد. وصل على علي بن الحسين ومحمد بن علي وجعفر بن محمد. اللهم صل على محمد. وصل على موسى بن جعفر وعلي بن موسى ومحمد بن علي وعلي بن محمد. اللهم صل على محمد. وصل على علي بن محمد والحسن بن علي وعلى الحجة القائم المنتظر المهدي. اللهم صل على محمد. صلوات الله عليه وعليهم أجمعين. بسم الله الرحمن الرحيم. اللهم كن لوليك الحجة بن الحسن صلواتك عليه وعلى آبائه في هذه الساعة وفي كل ساعة وليا وحافظا وقائدا وناصرا ودليلا وعينا حتى تسكنه أرضك طوعا وتمتعه فيها طويلا برحمتك يا أرحم الراحمين. اللهم إني أسألك موجبات رحمتك وعزائم مغفرتك والغنيمة من كل بر والسلامة من كل إثم. اللهم لا تدع لي ذنبا إلا غفرته، ولا هما إلا فرجته، ولا عيبا إلا سترته، ولا رزقا إلا بسطته، ولا سوءا إلا صرفته، ولا سقما إلا شفيته، برحمتك يا أرحم الراحمين. محمد وآل محمد. صلوات. اللهم صل على محمد. السلام علیکم ورحمۃ اللہ۔ نماز جمعہ کِس یتھ دوٚیمِس خطبس منٛز تۄہہِ سارنٕے مومنیٖنن، مومناتن، دُنیاہس منٛز تُہنٛز فلاح تہٕ بہبوٗد، ٲخرتس منٛز تُہنٛز نجات، انشاءاللہ۔ اکھ رپورٹ یُس پٔتمہِ لٹہِ کوٚر، ڈاکٹرن ہٕنٛدِ طرفہٕ اوس آمُت، سُہ گوٚو یہِ کہِ کٔشیٖرِ منٛز یتھ ونٹرس منٛز یا یتھ سردی منٛز أسۍ یہِ ہسا یہِ ہارٹ اٹیکٕکۍ کیسز واریاہ زیادٕ آمٕتۍ۔ گۄڈٕنِچ کتھ چھِ یہِ کہِ ہارٹ اٹیک چھُنہٕ فقط ونٹرسٕے یوت منٛز یِوان کہِ رِسک چھِ زیادٕ بڑان یتھ منٛز ؤری کِس ؤریَس۔ مےٚ پَرے 2021س منٛز اکھ رپورٹ کہِ پٔتمٮ۪ن 5 ؤرین منٛز، 2017 پتہٕ 2021س تام یا 2016 پتہٕ آیہِ باقی تمام ریکارڈ توڑ ہارٹ اٹیکس برونٛہہ کُن۔ یِم کارڈیولوجسٹ کٔشیٖرِ ہٕنٛدۍ چھِ، تِمو ووٚن زیادٕ ہسا گٔے ہارٹ اٹیک یِمن 5 ؤرین منٛز۔ تہٕ بیٚیہِ چھِ جنرلی اکھ کتھ، ییٚلہِ سردی ہُنٛد موسم آسہِ، اتھ منٛز چھُ بلڈ پریشر ہاے گژھنُک رِسک جنرلی زیادٕ گژھان تہٕ ہارٹ اٹیک یِنُک خطرٕ چھُ زیادٕ آسان۔ تِم انسان یِم سموکر آسن یا تِم انسان یِمن اوبیسٹی یا مۄچر یا چربی آسہِ، تِمن چھُ امہِ خٲطرٕ زبردست، یا بُزرگ انسان آسن، یِم عمر رسیدٕ آسن، تِمن چھُ امہِ خٲطرٕ واریاہ زیادٕ آسان یہِ ہسا یہِ حفاظت کرٕنۍ پننہِ پانٕچ یتھ سردی منٛز۔ یہِ کینٛژھا ڈاکٹرو توصیہ تہٕ وصیت کٔر، سۄ ٲس یِہے کہِ یتھ سردی منٛز پنُن پان وُشُن تھاوُن، غذا کھیوٚن توٚت توٚت، تہٕ یہِ ہسا یہِ ترٛیش چیٚنۍ وُشِنۍ۔ یہِ ٲس اکھ کتھ یۄس ہیلتھٕ کِس بارس منٛز تہٕ صحتہٕ کِس بارس منٛز یتھ دوٚیمِس خطبس ونٕنۍ لایق ٲس، ضروٗری، اہم تہٕ تُہنٛزِ دُنیہٕچ فلاح تہٕ بہبوٗد خٲطرٕ ضروٗری چھِ۔ دوٚیِم کتھ ٲس یہِ کہِ یہِ ہسا یہِ یتھ حالیہ یتھ رٮ۪تس منٛز اسہِ وُچھ گورنمنٹ طرفہٕ اوس سٹیٹ لینڈ کِس بارس منٛز اکھ حُکم نامہٕ، اکھ آرڈر یُس تِمو جٲری کوٚر، سُہ اوس یہِ کہِ یِمن ہٕنٛدِس کنٹرولس منٛز تہٕ یِہنٛدِس قبضس منٛز سٹیٹ لینڈ، یعنی کاہ چرٲیی یا باقٕے اَمِکۍ یِم أتھۍ ہی باقٕے زٔمیٖنہٕ چھِ، تہٕ تِم کٔرِن سا تِم خٲلی تہٕ باقٕے پتہٕ یوٗٹیوٗبس یا فیس بُکس پٮ۪ٹھ یِم باقٕے ویٖڈیو تہِ برونٛہہ کُن آے، تِم ٲسۍ یِہے کہِ لوڈر اوس یِوان تہٕ تِمن ٲسۍ تِم تِہنٛدۍ ناجٲیز تجاوزات ٲسۍ ہٹاوان۔ مگر عجیٖب کتھ چھےٚ یہِ کہِ راتھ پتہٕ گورنر سُنٛد یہِ ونُن، راتھ شامس یُس تٔمۍ، تۄہہِ ما آسیو بوٗزمُت یا آسیو نہٕ بوٗزمُت، کہِ نسا اَسہِ نہ چھُنہٕ عام انسان تنگ کرُن کینٛہہ۔ امہِ برونٛہہ یُس تنگ کوٚرُکھ، سُہ کوٚرُکھ عام انسان۔ کٲنٛسہِ بٔڑِس نفرس ترٛوو نہٕ یِمو اتھٕ۔ عام انسان سٕے ترٛووُکھ، یِم بِچارن دُکان بنٲومٕتۍ ٲسۍ کُنہِ جایہِ گورنمنٹ لینڈس پٮ۪ٹھ۔ بہٕ چھُس نہٕ اتھ توجیٖہ کران، تٔمۍ کوٚر ٹھیٖک، مگر گوٚوا عام انسانٕے گوٚوا امہِ سۭتۍ گۄڈٕ مُتاثر کِنہٕ نہ؟ وۄنۍ چھُ ونان راتھ کِس بیانس منٛز گورنر جموں کشمیٖرُک، نسا اَسہِ چھُنہٕ عام انسان کرُن مُتاثر کینٛہہ امہِ سۭتۍ، اَسہِ چھُنہٕ تٔمِس کانٛہہ زکھ واتناوُن۔ تیٚلہِ کُس چھُ واتناوُن؟ اَسہِ ہسا چھُ یِم بٔڑۍ بٔڑۍ نفر چھِ، لینڈ گریبرس یِم چھِ، یِم بٔڑۍ بٔڑۍ کٲشِر پٲٹھۍ یِمو 50 کنال، 20، 25 کنال قبضس منٛز نِمٕتۍ چھِ، بیٚیہِ نہٕ ریزِڈٮ۪نشل چھِنہٕ کینٛہہ، یہِ چھِ تجٲری، تجارتٕچ کٲم چھِ کٔرمٕژ اتھ منٛز یا کمپلیکسس چھِ بنٲومٕتۍ، سُہ ناجٲیز قبضہٕ چھُ اَسہِ ہٹاوُن۔ ونان چھِ یِم اکھ کتھ، کران چھِ پتہٕ یِم بیٛاکھ کتھ۔ اتھ ہیٚکہِ یِتھ پٲٹھۍ اکھ معنی ٲسِتھ، یُس یہِ خوفُک تہٕ وحشتُک، یہِ چھُ ہندوستانس عادت گۄڈٕنیتھ۔ خوف، دہشت تہٕ وحشت ترٛاوُن لوٗکن منٛز۔ یہِ چھُ یِمن عادت، پرٛون اکھ عادت، یِہٕنٛز پالسی چھِ یِتھے پٲٹھۍ پکان۔ یِمو چھُ پکنومُت تہِ ہمیشہِ یِتھے پٲٹھۍ پنُن پالسی برونٛہہ۔ ییٚلہِ یِمن ٲس پاے کہِ الیکشن چھُ یِنہٕ وول، کٲشرِس چھُ أنٛدرۍ کِنۍ اکھ کینہٕ اکھ 2005، اگست 2019 پٮ۪ٹھ۔ یہِ نیرِ نہٕ ووٹ ترٛاونہٕ کینٛہہ۔ وۄنۍ کھوژناوون أسۍ اَمے رٔنٛگۍ۔ یہِ کڑون گرِ، دَپ بہتر چھِ پننہِ سٹیٹ حکوٗمت واپس انٕنۍ، سۄ ما بخشہِ اَسہِ شاید یہِ۔ تہٕ ووٹ ترٛاونہِ کڑوکھ یِم گرو منٛز، یہِ ہسا یہِ خوف تہٕ یہِ دہشت ترٛاوو یِمن اندر کُن تہٕ یِم نیرن پانے۔ اَسہِ چھِ بیٚیہِ یی اَسہِ موقعہٕ دُنیاہَس ہاونَس، وٕچھِو سا، کٲشُر ما اوس یہِ ہسا یہِ ناراض اَسہِ، یہِ اوس اَسہِ رٲضی۔ بہرحال، خۄداوندِ کریٖم کٔرِن اَسہِ سارنٕے ہٕنٛدِس حالَس پٮ۪ٹھ رحم۔ خۄداوندِ کریٖم تھٲیِن یَتھ دُنیاہَس منٛز اَسہِ سارنٕے از شرِ کفار تہٕ از شرِ منافقین محفوظ، تہٕ سانٮ۪ن ناموٗس کٔرِن حفاظت عطا، سانٮ۪ن ماجن بیٚنٮ۪ن کٔرِن پردٕ، عصمت تہٕ عفت عطا۔ تہٕ یُس کلچرل واو، طغیٲنی ہُنٛد تہٕ گۄنہن ہُنٛد واو وٕنکیٚنس پکان چھُ اَسہِ کُن، بلکہِ آمُت تہِ چھُ شراب نوشی ہٕنٛدِس صوٗرتس منٛز یا بیٚیہِ کُنہِ فاحشات کِس صوٗرتس منٛز۔ أسۍ کرو دعا تہِ خۄدایس، بلکہِ ژھوٚرُے دعا نہٕ کینٛہہ، اَمہِ خٲطرٕ کرو عمل تہِ گۄڈٕ۔ خۄدایا، اَسہِ تھٲیزِ اَمہِ شرٕ نِش، اَمہِ طغیٲنیت نِش، اَمہِ فرعونیت نِش محفوظ۔ بسم الله الرحمن الرحيم. والعصر إن الإنسان لفي خسر إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر. بر محمد و آل محمد پنج صلوات۔